مگر سٲنِس پَتہٕ حظ چھُنہٕ کانٛہہ اِنصافا گژھان کِہیٖنۍ. 15 رۄپیہِ حظ چھِ رٮ۪تَس, وٕنکٮ۪س حظ چھِ دۄدٕ کِلوٗ 50 رۄپیَن, وٕنکٮ۪س کیاہ چھِ یِوان؟ بہٕ حظ چھَس وٕنکٮ۪نَس مجبوٗر, اَتہِ چھَس بہٕ نیران, نَتہٕ اگر نہٕ بہٕ مجبوٗر آسان کِہیٖنۍ بہٕ کَتہِ حظ گژھٕ ہا 15 رۄپیَن پٮ۪ٹھ. بہٕ حظ چھَس أتۍ منٛگان پونٛسہٕ مِلا اِنصاف. زٕ ساس کاہ پٮ۪ٹھ تَنخاہ چھِ 15 رۄپیہِ رٮ۪تَس. سورُے کیٚنٛہہ ڈُبان ڈالان أنٛدرٕ پٮ۪ٹھ نٮ۪بر تہِ. بیٚیہِ کِژھ کٲم آسہِ اَسہِ, یہِ چھِ اَسہِ سۭتۍ پرٛایمری سکوٗل بایگرٛافٹَس. وۄنۍ چھِ اَسہِ تِمن ڈِمانٛڈ, اَسہِ پٮ۪ٹھ کٔرِن اِنصاف, اَسہِ کٔرِن توتہِ لیبر ریٹ, لیبرٕ سٕنٛز ریٹ کٔرتَن اَسہِ توتہِ, وۄنۍ اَسہِ تہِ گژھِ ہے بُتھِ کیٚنٛہہ. تہٕ پٮ۪ٹھ ووت مےٚ کٲم کران, 15 رۄپیہِ پٮ۪ٹھ ٲسٕس بہٕ کٲم کران. پَتہٕ ایپلِکیشن ویپلِکیشن اَپٲرۍ یَپٲرۍ پَتھر آے 50 پَتہٕ 100, 100 چھِ اورُک, 100 چھِ دِوان معاشر. اَپُز گژھِ نہٕ وَنُن کہِ 1000 رۄپیہِ چھِ مےٚ دِوان, 1000 رۄپیہِ رٮ۪تَس. تَتھ پٮ۪ٹھ چھِ 8 روٗم, 10 روٗمَن اَسہِ ڈُوُن دۄن زٕ, 10 روٗم چھِ, 7 باتھروٗم چھِ, سُہ چھِ أسۍ صاف. کاکد حظ چھِ اَسہِ دُنہِکۍ بَنٲیِتھ, مگر حسرا کیٛاہ چھِ کِنہٕ تِمَن اَندیٛاوٕے کیٚنٛہہ. اَسہِ دِتِکھ نہٕ کیٚنٛہہ, اَسہِ سوکھٕے نہٕ, أسۍ چھِ کیٚنٛہہ, أسۍ کیٛاہ وَنو؟ اَسہِ چھِ وَنان, اَسہِ چھِ ہیڈمِنِسٹرس, سُہ چھُ وَنان گٔژھِو یَپٲرۍ تۄہہِ خۄش گژھیو تُہۍ گٔژھِو تَتٮ۪ن پَنٕنہِ موٗجوٗب. سُہ چھُنہٕ اَسہِ اِنکار کران کیٚنٛہہ, سُہ چھُ وَنان گٔژھِو تُہۍ. ژےٚ گٔے نہ